محمد وآل محمد۔ يا الله فانصرنا فإنك خير الناصرين. يا الله وافتح لنا فإنك خير الفاتحين. يا الله واغفر لنا فإنك خير الغافرين. يا الله وارحمنا فإنك خير الراحمين. يا الله وارزقنا فإنك خير الرازقين. يا الله واحفظنا فإنك خير الحافظين. يا الله واهدنا ونجنا من القوم الظالمين. اللهم أدخل على أهل القبور السرور. اللهم أغن كل فقير. اللهم أشبع كل جائع. اللهم اكس كل عريان. اللهم اقض دين كل مدين. اللهم فرج عن كل مكروب. اللهم رد كل غريب. اللهم فك كل أسير. اللهم أصلح كل فاسد من أمور المسلمين. اللهم اشف كل مريض. اللهم سد فقرنا بغناك. اللهم غير سوء حالنا بحسن حالك. اللهم اقض عنا الدين وأغننا من الفقر. إنك على كل شيء قدير. برحمتك يا أرحم الراحمين. یتھ مجلس کرِ پنٕنۍ نظر امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف، دٮ۪و یہِ مجلس گژھِ مجلس نورانی۔ سانٮ۪ن دِلن کرِ خلوص تہٕ عرفان و معرفت عطا۔ تِہنٛدِس شانس پٮ۪ٹھ آوازِ بلند اکھ صلوات۔ پروردگار یِم ذاکرین ہٕنٛدۍ یِم عرضی پنٕنۍ قبوٗل۔ آمین۔ یِمن نوحہ خوانن نوحہ پنٕنۍ قبوٗل۔ آمین۔ زِندٕ واتُن مےٚ حقیٖر سُنٛد تہِ کٔرِن قبوٗل۔ آمین۔ بالکل مۄختصراً حمد شیٖر اکھ پرٕ بہٕ، اَمہِ پتہٕ درد شیٖر پرٕ بہٕ۔ گٔے سۄ، تۄہہِ جناب کٔرِن پننہِ بارگاہہِ منٛز۔ آو تہٕ سٲری گٔے مستفیض، پروردگار کٔرِن یِہُنٛد پرُن قبوٗل۔ بس، اتھ موضوعس متعلق پرٕ بہٕ شیٖر اکھ تہٕ بس۔ جب قبول کرِ فاطمہ زہرا، اکھ صلوات پٔرِو۔ يا الله. شهر عرفان میں وطن۔ صلوات۔ یا اللہ، شہر عرفان میں ہاوتن، ہاوتن۔ الفاتحة. خالق لا سبحان ژٕ صلوات۔ اللهم صل على محمد وآل محمد۔ اتہِ مناسک سنینو شہورو، سنینو شہورو۔ سنین گٔے ؤری تہٕ شہور گٔے رٮ۪تھ۔ شہرٕکۍ جمع شہور، سنین ؤری۔ سنینو شہورو۔ اتہِ مناسک حمد و ادا کران۔ صلوات۔ تُہۍ ما چھِو زیادٕ پَہَن تھٔکۍمٕتۍ؟ اتہِ مناسک حمدُے ادا کران سنینو شہورو۔ اتہِ مناسک حمدُے ادا صلوات۔ اللهم صل على محمد وآل محمد۔ اتہِ مناسک حمدُے ادا کران سنینو شہورو۔ اتہِ مناسک حمدُے ادا صلوات۔ زندٕ دار، زندٕ دار۔ ہر ماہ شب زندٕ۔ صلوات۔ خدا تہٕ رسول کٔرنو دیٖن دُنیا آباد۔ جناب زہرا کٔرنو یہِ زیارت قبول۔ یا اللہ، ژےٚ تھووُتھ پادشاہ۔ یِم مازٕ رٮ۪تن۔ شهر صلوات۔ خداوندِ کریٖمن چھِ ؤریَس منٛز 12 رٮ۪تھ خلق کٔرمٕتۍ۔ ہر کُنہِ رٮ۪تس چھِ پنٕنۍ پنٕنۍ عظمت۔ ہر کُنہِ رٮ۪تس منٛز چھِ پروردگار سٕنٛز رحمت أکِس بندس پٮ۪ٹھ شٲملِ حال آسان۔ ہر کانٛہہ رٮ۪تھ چھُ عظمت وول رٮ۪تھ، مگر ژےٚ تھووُتھ پادشاہ شہرا ماز رٮ۪تن۔ خدایا، مگر یِمن 12 رٮ۪تن منٛز تھووُتھن اکھ رٮ۪تھ پادشاہ، یعنی 12 رٮ۪تن ہُنٛد سردار، سُہ گوٚو ماہِ مبارکہِ۔ صلوات۔ ییٚتہِ کہِ زن ہر کانٛہہ رٮ۪تھ چھُ پروردگار سُنٛدُے رٮ۪تھ، ہر کانٛہہ رٮ۪تھ چھُ رحمت وولُے رٮ۪تھ، مگر یتھ رٮ۪تس چھتھ خاص عنایتہ کٔرمٕژ پننٮ۪ن بندن پٮ۪ٹھ، زِ پننٮ۪ن بندن چھُتھ یُتھ رٮ۪تھا عطا کوٚرمُت زِ یتھ یُس زن افضل الشہور چھُ، شہرو منٛز افضل تریٖن رٮ۪تھ چھُ ماہِ مبارکہِ۔ صلوات پٔرِو۔ مختصراً کانٛہہ کانٛہہ جملہٕ۔ تہٕ اتھ رٮ۪تس کیٛاہ فضیلت چھِ؟ سُہ زو عابد عبادت جان، عبادت جان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ رٮ۪تھ چھُ زُو عٲبدن، عبادت گزارن ہٕنٛدِ خٲطرٕ چھُ یہِ زُو، عٲرفن ہٕنٛدِ خٲطرٕ چھُ یہِ زُو یہِ رٮ۪تھ۔ گویا کہِ ییٚمہِ ساتن ماہِ مبارک رمضانُک ہلال چھُ نمودار گژھان، گویا کہِ تِم دِل یِم پج مۄردٕ دِل چھِ آسان، تِم چھِ تمے ساتن یہِ ہلال وٕچھِتھ زِندٕ تہٕ بیدار گژھان۔ عٲبدن ہٕنٛدۍ دِل چھِ زِندٕ گژھان، عٲبدن ہٕنٛدۍ دِل چھِ شاد گژھان، ییٚمہِ ساتن نمودار چھُ گژھان ماہِ مبارک رمضانُک ہلال۔ سُہ زُو عٲبدن عبادت جان۔ اگرے باقین رٮ۪تن منٛز وٕچھو، مسجدِ منٛز اگر أسۍ نظرہ کرو، اتہِ چھِ بھیٖڑ آسان کم پہم، مگر ییٚتھی رٮ۪تس منٛز چھُ زیادٕ زیادٕ عبادتس زُو اژان۔ سُہ زُو عٲبدن عبادت جان، عبادتس تہِ چھُ جان ییٚتھۍ رٮ۪تس منٛز اژان۔ صلوات پٔرِو۔ ماہِ تمحیص شہر طہورو، ماہِ تمحیص شہر طہورو۔ سُہ ماہِ صلوات پٔرِو۔ اکھ گوٚو طاہر، یعنی پاک، بیاکھ گوٚو طہور، یُس پانہٕ تہِ پاک آسہِ تہٕ بیٚیِس تہِ کرِ پاک۔ یعنی یہِ رٮ۪تھ چھُ سُہ رٮ۪تھ، یہِ ماہِ مبارک رمضان چھُ سُہ رٮ۪تھ، یُس زن ہم پانہٕ تہِ پاک چھُ، شہرِ طہور، یُس زن پانہٕ تہِ پاک چھُ، بیٚیہِ یُس اتھ رٮ۪تس منٛز دٲخل گژھِ۔ دٲخل مطلب یُس روزدار روزِ، اکھ چھُ پانہٕ تہِ پاک، بیٚیہِ چھُ روزدارس تہِ پاک۔ وۄنۍ روٚٹوٕ یاد سٲری، ؤنِو، ماہِ تمحیص شہرِ طہورو۔ ثم آئے شاہ صلوات۔ ماہِ تمحیص، ماہِ تمحیص، یعنی چھِ وۄنۍ یہِ مُبارک رٮ۪تھ۔ آز منٛگو خۄدایَس پھٕٹہٕ بٔدی۔ اَسہِ تہِ دی توفیٖق، کَرِ اَسہِ تہِ عطا۔ ؤنِو بیٚیہِ، ماہِ تمحیص شہرِ طہور۔ روزدارن سۭتۍ زمان بیٚیہِ۔ ثم آئے تام زِندٕ دار، تمیُک پرٛٮ۪تھ آنا عبادت زِندٕ۔ صلوات پٔرِو۔ ماہِ تمحیص، تمحیص گوٚو پِگلاوُن۔ یہِ رٮ۪تھ چھُ پِگلاوان أکِس روزدارس۔ ماہِ تمحیص، پِگلاوُن۔ یہِ چھُ شیٚشتٕرس تہِ موم کران، یہِ چھُ کنہِ تہِ موم کران۔ یعنی انسان سُنٛد دِل یُس زن چھُ گۄنہو سۭتۍ سنگیٖن بنان، کنہِ کھۄتہٕ تہِ سخ بنان، مگر یتھ رٮ۪تس منٛز چھُ پروردگار أمِس انسانس توفیق دِوان۔ ولا انسانا، ژےٚ چھُتھا ؤریس یِمن 11 رٮ۪تن چھُکھا معصیت کٲری تہٕ بدکٲری منٛز مبتلا گوٚمُت؟ پنُن دِل چھُتھا سنگیٖن بنومُت؟ ولا یتھ رٮ۪تس منٛز حض چھُے موقعہٕ ژےٚ، یتھ رٮ۪تس منٛز چھُے بہٕ پروردگار عالم موقعہٕ دِوان زِ یتھ رٮ۪تس منٛز پِگلاو ژٕ یہِ دِل۔ یہِ بناو بیٚیہِ تیُتھُے موم۔ یہِ بناو موم کمہِ سۭتۍ؟ پروردگار سٕنٛدِ عبادتہٕ سۭتۍ۔ کیازِ ذِکرِ خدا تہٕ ذِکرِ اہلِ بیتٕے چھُ سُہ یُس زن أکِس سنگ دِلس چھُ موم بناوان۔ یہِ چھُ سنگ دِلس تہِ پِگلاوان ذِکرِ خدا، ذِکرِ محمد و آلِ محمد علیہم السلام۔ پروردگار دِیِن اسہِ روزدار روزنُک توفیق۔ حقیقی روزدارن منٛز کٔرِن شُمار۔ باقی اکھ صلوات۔ کِتھ کٔنۍ پنُن کلام برونٛہہ پکناوان مرزا ابوالقاسم علیہ رحمہ و رضوان، تِہنٛدِس روحِ پاکس پرو بلند اکھ صلوات۔ بالکل مختصراً، مےٚ چھِ وقتس پٮ۪ٹھ نظر۔ جناب زہرا کٔرنو دیٖن دُنیا آباد۔ خدایا، تھووُتھ سایہ بندن خیمہ اسلامٕے، خیمہ اسلامٕے۔ تھووُتھ سایہ بندن خیمہ اسلامٕے، تھووُتھ سایہ۔ صلوات پٔرِو۔ زہرا۔ قدرس منٛز وزن آمُت کرنہٕ، نٔے نٔے وزن یِوان کرنہٕ۔ تہٕ بہٕ چھُس مگر کوٗشِش کران سۄے رٮ۪وٲیتی وزن پکناوُن برونٛہہ تہٕ اتھ دی جزا جناب زہرا۔ مُشکِل چھُ گژھان، مُشکِل چھُ گژھان، واریاہن جاین چھُ مُشکِل گژھان، مگر جناب زہرا سلام علیہا سانٮ۪ن تہٕ تتھ انشاءاللہ پننہِ بارس منٛز چھُ کٲفی اگر قبوٗل فاطمہ زہرا۔ اور کھِرنہٕ چھَنہٕ۔ آمین۔ اَتھ کُن نظر۔ تھووُس سایہ بندنو خیمہ اسلامے، تھووُس سایہ بندنو۔ صلوات۔ خدا تہٕ رسول کٔرنو دیٖن دُنیا آباد۔ خدایا، تھووُس سایہ بندنو خیمہ اسلامے، تھووُس سایہ جناب زہرا کٔرنو یہِ صلوات پرٕنۍ قبوٗل، امہِ کہِ برکت سٲنۍ جمیع حاجات سپدن روا۔ خدایا، تھووُس سایہ بندنو خیمہ اسلامے، تھووُس سایہ۔ صلوات پٔرِو۔ معبودا، استاد روزِ سُہ ادنو روزِ صیامے، ستوٗن نَے روزِ صیامے، ستوٗن نَے۔ صلوات۔ ذٲکِر ونان، تھووُتھ سایہ بندنو خیمہ اسلامٕے۔ استاد روزِ سُہ ادنو، ستوٗن نَے روزِ صیامٕے۔ یہِ دیٖنِ اسلام چھُ أکِس انسان سٕنٛدِ خٲطرٕ سایہِ بان، أکِس انسان سٕنٛدِ خٲطرٕ جایہِ امن، جایہِ پناہ۔ اگرے أمِس جہنمہٕ کہِ نارٕ نِش بچُن چھُ، أمِس چھُ ضروٗری اتھ سایس تل یُن، اتھ خیمہ اسلامس منٛز دٲخل گژھُن۔ تۄہہِ وَنان، دیٖنِ اسلامس چھِ کینٛہہ ستوٗن، یِتھ کٔنۍ زن اکھ ستوٗن چھُس نٮ۪ماز، الصلاۃ عمود الدین، نٮ۪ماز چھُ دیٖنُک ستوٗن۔ یِتھے کٔنۍ تھووُتھ سایہ بندنو خیمہ اسلامٕے۔ استاد روزِ سُہ عدنو، یہِ نسا روزِ نہٕ استاد یہِ خیمہ اسلام، کیازِ یہِ خیمہٕ چھُ دٔرِتھ آسان ستوٗنو سۭتۍ۔ اگر اتھ یِم ستوٗن، یِم پِلر یِن کڑنہٕ، یہِ پیٚیہِ یک دفعہ پتھر، یہِ پیٚیہِ ؤسۍ۔ تہٕ ووٚن، یہِ خیمہٕ چھُ دٔرِتھ ستوٗنو سۭتۍ۔ یِمو دیٖنِ اسلام کیو ستوٗنو منٛز چھُ اکھ ستوٗن ماہِ مبارک۔ اکھ آسہِ مسلمان، پتہٕ آسہِ نہٕ نماز پران، أمۍ سُنٛد خیمہ اسلام، یہِ چھُنہٕ اتھ خیمس منٛز، کیازِ أمۍ سُنٛد خیمہ اسلام چھُ ؤسۍ پیومُت۔ اکھ آسہِ مسلمان، پتہٕ آسہِ نہٕ روزدر روزان، أمۍ سُنٛد خیمہ اسلام روزِ نہٕ دٔرِتھ، یہِ یی ؤسۍ پٮ۪تھ۔ لہذا توے اگرے یہِ خیمہٕ برقرار چھُ تھاوُن، اگرے اتھ سایس تل یُن چھُ، اگرے نارِ جہنمہِ نِش پنُن پان بچاوُن چھُ، تیٚلہِ چھُ ضروٗری أکِس انسانس، ییٚمِس نہٕ عذر آسہِ کِہیٖنۍ، تٔمِس چھُ ضروٗری روزدار۔ صلوات پٔرِو۔ دپیاس شہرِ رحمت پانے۔ سبحانے۔ حق سبحانے۔ صلوات۔ برابر گوٚو، بہترین گوٚو، جناب زہرا کٔرنو دیٖن دُنیا آباد۔ دپیاس شہرِ رحمت پانے، حق سبحانے۔ صلوات۔ اتھ چھُ پروردگار عالمن ناو دیُتمُت شہرِ رحمت۔ چھِ اتھ رٮ۪تس منٛز مہمانو ہو، تُہۍ چھِو دَب دِوان اتھ پتہٕ، مگر یہِ چھُ یَلہٕ ترٛاوُن، یَلہٕ ترٛاوُن۔ چھِ اتھ رٮ۪تس منٛز بنٛد میٲنۍ چھِ اتھ رٮ۪تس منٛز بنٛد میٲنۍ مہمان ہو۔ چھِ اتھ رٮ۪تس منٛز، یِتھے کٔنۍ سٲری، جناب زہرا کٔرنو دیٖن دُنیا آباد۔ چھِ اتھ رٮ۪تس منٛز بنٛد میٲنۍ یُس وۄنۍ اتھ رٮ۪تس منٛز دٲخل گژھِ، تس کیٛاہ کر پروردگار عالم ونان؟ بہٕ کرٕ گۄنہٕ کٮ۪ن دردن افاقہٕ۔ سٲری ؤنِو نا پننہِ پننہِ باپتھ۔ آسن روزانو یِم فاقہٕ آس۔ بیٚیہِ اَکہِ لَٹہِ فرمٲیِو۔ خدایا، سانٮ۪ن گۄناہن کر گُزران، سانٮ۪ن صغیٖر و کبیٖر گۄناہن کر گُزران۔ یِمو گۄناہو سۭتۍ أسۍ بلایَن تہٕ مُصیٖبتن منٛز گرفتار، تِمن سانٮ۪ن گۄناہن کر گُزران۔ بہٕ کرٕ گۄنہٕکٮ۪ن دردن یہِ فاقہٕ۔ سٲری ؤنِو نا۔ یِم فاقہٕ آس۔ یا اللہ۔ ؤلِو عزادارانِ سید الشہداء، استقبال ماہ مبارک رمضان کرو۔ ماہ مبارک رمضان چھُنا یُن، استقبال کروس، مگر کمہِ سۭتۍ؟ خدایس منگو عفو پننٮ۪ن گۄنہن۔ اتھ پاک رٮ۪تس منٛز گژھو پاک گٔژھِتھ دٲخل۔ گۄڈے منگو خدایس رحمت تہٕ مغفرت، دپوس، خدایا، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن صغیٖر و کبیٖر گۄنہن کر گُزران۔ شفیع چھے جناب زہرا سلام، اسہِ چھنہٕ کانٛہہ عملا، اسہِ چھنہٕ کانٛہہ عملا۔ أسۍ چھِ گۄناہ گار بنٛدٕ چٲنِس یتھ بارگاہس منٛز آمٕتۍ۔ واسطہٕ چھُے جناب زہرا سلام علیہ، سانٮ۪ن گۄناہن کر گُزران۔ بہٕ کرٕ گۄنہٕکٮ۪ن دردن یہِ فاقہٕ۔ ؤنِو، فاقہٕ آسن روزان، یِم فاقہٕ آسن توے ووٚن نا پیغمبر صٲبن، "ایھا الناس قد اقبل علیکم شہر اللہ بالبرکت والرحمت والمغفرہ۔" اے لوٗکو، یہِ چھُ ماہِ شعبانس منٛز ٲخری جمعہُک خطبہٕ دِوان محمد مصطفیٰ صلی اللہ علیہ وسلم۔ لوٗکو، ایھا الناس قد اقبل علیکم شہر اللہ۔ وۄنۍ حض چھُ ماہِ مبارک رمضان یِنہٕ وول، خۄداے سُنٛد رٮ۪تھ یِنہٕ وول۔ مگر یہِ یا خٲلی خۄداے سُنٛد رٮ۪تھ؟ دَپان نہ، یہِ کیٛاہ ہٮ۪تھ یی؟ عرض کروس، یا رسول اللہ، کیٛاہ ہٮ۪تھ یی یہِ ماہِ مبارک رمضان؟ کانٛہہ ڈٲلیا یی یا خۄداوندِ کریم سٕنٛدِ طرفہٕ ہٮ۪تھ؟ دَپان آ، بالبرکت والرحمت والمغفرہ۔ شہر هو عند الله أفضل الشهور، وأيامه أفضل الأيام، ولياليه أفضل الليالي، وساعاته أفضل الساعات۔ یہِ چھُ سُہ رٮ۪تھ ییٚمِکۍ دۄہ ساروی رٮ۪تن ہٕنٛدٮ۪ن دۄہن کھۄتہٕ افضل تریٖن دۄہ چھِ، ییٚمچہِ راتہٕ افضل تریٖن رات چھِ، ییٚمیُک اکھ اکھ لمحہٕ افضل تریٖن لمحہٕ چھُ یِوان ماننہٕ۔ کیازِ اتھ أکِس أکِس لمحس منٛز، اتھ أکِس ژِہِس منٛز چھُ پروردگار عالم ساسہٕ بدٮ۪ن تہٕ لچھِ بدٮ۪ن گۄناہ گارن از نارِ جہنم آزاد کران۔ بہٕ کرس گۄنہٕکٮ۪ن دردن افاقہٕ، یِم فاقہٕ آسن روزان۔ تہٕ وۄنۍ ییٚلہِ اِنسان اتھ رٮ۪تس منٛز دٲخل گژھِ، روزدار روزِ۔ یُس بۄچھِ وِزِ، کۄٹھٮ۪ن پٮ۪ٹھ اکھ زٕ دٲرِتھ۔ یُس بۄچھِ وِزِ کرِ صبر، ماہِ صیامو۔ یُس بۄچھِ وِزِ کرِ صبر، ماہِ صیامو۔ بوٗزِتھ۔ ماہِ صلوات۔ یُس بۄچھِ وِزِ کرِ صبر صیامو، ماہِ صیامو۔ صلوات۔ ییٚلہِ روزدارس بۄچھِ لگہِ، یُس اتھ بۄچھِ پٮ۪ٹھ صبر کرِ، یعنی روزٕ پھٕٹرایہِ نہٕ کینٛہہ، صبر کرِ اتھ بۄچھِ پٮ۪ٹھ، تمہِ دۄہ ییٚمہِ دۄہ سٲری بۄچھِ بۄچھِ آسن کران، تمہِ دۄہ ییٚمہِ دۄہ سٲری تریش تریش آسن کران، سارنٕے آسہِ تریش لٔجمٕژ، سارنٕے آسہِ بۄچھِ لٔجمٕژ، مگر یہِ روزدار ییٚمۍ اتھ بۄچھِ پٮ۪ٹھ دُنیاہس منٛز صبر چھُ کوٚرمُت، یہِ آسہِ تمہِ ساتہٕ سیر۔ نہ آسہِ أمِس تریشی تہٕ نہ آسہِ أمِس بۄچھے۔ یُس بۄچھِ وِزِ کرِ صبرے ماہِ صیامو، روزِ قیامو، سُہ روزن بۄچھِ ہوٚت روزِ قیامو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ پگاہ جنت میلٮ۪س انعامو، افطار جنتٕکۍ طعامو۔ أمِس روزدارس خٲطرٕ انعام پگاہ پروردگار عالم دِوان، أمِس خٲطرٕ چھُن جنت تھوٚومُت تہٕ افطار جنتٕکۍ طعامو۔ یہِ کرِ تتہِ جنتہٕ کیو نعماتو سۭتۍ افطار۔ یتھ دُنیاہس منٛز کوٚرُن صبر اتھ بۄچھِ پٮ۪ٹھ، تریشہِ پٮ۪ٹھ، مگر تتہِ کرِ جنتہٕ کیو نعماتو سۭتۍ افطار۔ پروردگار دِیِن اسہِ توفیق حقیقی روزدار روزُن۔ اکھ بلند صلوات ہا پٔرِو۔ اللهم صل على محمد وآل محمد۔ پروردگار سوٗزِن أمِس مصنفس مرزا ابوالقاسم علیہ رحمس تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن اسلافن سان رحمت و مغفرت۔ بڑٕ طویل مضموٗن چھُ، بہترین اندازس منٛز چھُن ماہ مبارک رمضان۔ تسٕنٛدِس روحس پٮ۪ٹھ پرو أسۍ بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کِتھ کٔنۍ چھُن ماہ مبارک رمضان ویژھنومُت یتھ مضموٗنس منٛز، مرثی منٛز۔ پروردگار کٔرنس غریقِ بحرِ رحمت۔ ہر کُنہِ موضوعس پٮ۪ٹھ چھِ مرثی آمٕژ وننہٕ۔ یعنی ماہ مبارک رمضان یِنہٕ وول چھُ، توے کوٚرُم ییٚمیُک انتخاب۔ پروردگار عالم دی اسہِ تہِ توفیق روزدار روزنُک۔ تہٕ وۄنۍ یُس روزدارس افطار کرنایہِ، کونٛہے روزدارس افطارس چاوِ اکھ تریشہِ دامو۔ کانٛہہ دپہِ، مےٚ نسا استطاع کِہیٖنۍ، بہٕ چھُس غریٖب، بہٕ کتہِ ہٮ۪کن کانٛہہ کھیانٲیِتھ چانٲیِتھ؟ مگر احادیثن منٛز وننہٕ آمُت زِ ضروٗری چھُنہٕ یہِ کھیانایہِ تٔمِس طعام، بہتریٖن نعمژٕ، بلکہِ غریٖب سے غریٖب تہِ ہیٚکہِ یہِ کٲم انجام دِتھ۔ مصنفن ووٚن، کونٛہے روزدارس افطارس چاوِ اکھ تریشہِ دامو۔ اکہِ تریشہِ دام سۭتۍ اگرے کٲنٛسہِ افطار کرنایہِ، تہٕ أمِس کوٗتاہ ثواب چھُ، أمِس کوٗتاہ اجر دی پروردگار عالم۔ اللہ اکبر۔ تمی زن راہِ خدا سیر کٔرۍ 10 فیامٕے۔ فیامس چھُ تفسیر کران پانہٕ مولائے متقیان علی ابن ابی طالب علیہ الصلوۃ والسلام۔ مفاتیح آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ ذٲکر ونان، اکھ فیام گوٚو 1 لچھ مومن۔ مگر مفاتیح منٛز چھُ مولائے متقیان علی ابن ابی طالب علیہ الصلوۃ والسلام تفسیر کران، اتھ اکھ فیام کوٗتاہ گوٚو؟ دپان، اکھ فیام گوٚو 1 لچھ نبی، صدیق، نبی، صدیق تہٕ شہداء۔ یِمن 1 لچھس منٛز کُس چھُ؟ یِم چھا فقط مومنٕے یوت؟ نہ، یِمن 1 لچھس منٛز چھُ نبی تہِ یِوان، صدیق تہِ یِوان تہٕ شہداء تہِ یِوان۔ اگرے تریشہِ دامٕے یوت چانایہِ کٲنٛسہِ روزدارس، گویا کہِ 10 فیامن کرنووُن پننہِ گرِ افطار، 10 فیام کرنٲوِن پننہِ گرِ افطار، گوٚو 10 فیام گٔے 10 لچھ۔ سبحان اللہ۔ اللهم صل على محمد وآل محمد۔ خدایا، شفیع چھے جناب زہرا سلام اللہ علیہا۔ واریاہو حاجت مندو چھُ التماس دعا کوٚرمُت۔ سٲنۍ جمیع حاجات کر روا۔ شفیع چھُ مشکل کشا جناب علی مرتضیٰ علیہ السلام۔ سٲنۍ مشکلات کر سہل تہٕ آسان۔ بیمار چھِ التماس دعا کران، جایہِ جایہِ چھِ التماس۔ وٕنۍ وٕنۍ کوٚرنم أکۍ التماس دعا۔ ییٚتہِ چھُ محلس منٛز بیمار یِم صاحب۔ بیٚیہِ چھُ اَسہِ ییٚمہِ دٲیرُک خاص اکھ فرد سید علی، تِم چھِ بیمار، تِم چھِ گرس منٛز بیمار، تِم ہیٚکۍ نہٕ آز یتھ مجلس منٛز شرکت کٔرِتھ۔ دپوس خدایا، شفیع چھے فاطمہ زہرا سلام اللہ علیہا، سارنٕے بیمارن بخش شفا۔ بیٚیہِ کوٚرنم أکۍ التماس، اکھ کوٗر اکھ چھِ بیمار، سۄ چھِ علاج کرنہِ گٔمٕژ بیٚیِس شہرس۔ پروردگارا، شفیع چھے جناب زہرا سلام اللہ علیہا، تٔمِس بیمارس سان سارنٕے بیمارن بخش شفا۔ یُس گرس منٛز بیمار، تٔمِس تہِ بخش شفا۔ خدایا، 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 سید علی چھُ اَسہِ بیمار، تٔمِس تہِ بخش شفا۔ پننہِ دوا خانُک کرُس دوا، پننہِ لطفُک کرُس دوا۔ خدایا، بے اولادن کر اولاد صالح عطا۔ مدِ نظر چھِ بے اولاد، تِمن کر اولاد صالح عطا۔ سٲنۍ اموات اسلاف کرُکھ غریقِ بحرِ رحمت۔ صاحبِ نظر سٕنٛدۍ اموات اسلاف کرُکھ غریقِ بحرِ رحمت۔ دُنیاہس منٛز گُزریمٕتۍ مؤمنین، مؤمنات، محبین، محبات، اموات حاضرین، اموات صاحبِ نظر، بالخصوص یِم بے اولاد گُزرے، یِمن نہٕ کانٛہہ فاتحہ پرن وول، ناو ہٮ۪نہٕ وول چھُ، تِم سٲری کرُکھ ساکن در اعلیٰ علیین۔ قبر تٕہنٛز کر پُر نوٗر، روح تِہنٛدۍ کر مسرور۔ خدایا، شفیع چھے زوجِ بتول، صاحبِ نظرس کر یہِ نظر قبول، صاحبِ نظرس کر یہِ نظر قبول۔ خدایا، نوجوانن کر علمُک بہار عطا۔ یِم طالب علم نوجوان، تِمن کر مےٚ سان علمُک بہار عطا۔ یِم بے روزگار نوجوان، خدایا، تِمن کر باعزت روزگار عطا۔ یِم صاحبِ کار، تِمن کر کارس برکت، تِمن کر تجارتس برکت۔ پرٕ وطنس منٛز، پرٕ شہرن منٛز گٔمٕتۍ کار کرنہِ، خدایا، تِمن کر وسعتِ رزق عطا۔ تِہنٛدِس کارس تہِ کر برکت، تِہنٛدِس روزگارس تہِ کر برکت۔ سون امام کرُن سانہِ حد ظہور، تس سٕنٛدۍ دیٖدار کر سانہِ گۄناہ گار چشم پُر نوٗر۔ بحقِ بلند اکھ صلوات۔ بیٛاکھ صلوات۔ ٲخری ماہِ شعبانُک ٲخری جمعہ چھُ، امہِ ساتہٕ چھُ خطبہٕ دِوان ممبرس پٮ۪ٹھ آفتابِ نبوت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مختصرن ووٚن مےٚ، بہٕ پرٕ درد مختصرن۔ خطبہٕ چھِ دِوان۔ ییٚلہِ خطبہٕ سپدووُکھ، ماہِ مبارک رمضانٕچ فضیلت چھِ بیان کران پیغمبر صٲب۔ ییٚلہِ خطبہٕ سپدووُکھ، تان چھِ زار زار ودان پیغمبر۔ رسول خدا چھُ زار زار ودان۔ مولائے کائنات چھُ أتی تشریف فرماوان۔ مولائے کائنات ووٚتھ تھوٚد۔ عرض چھُ کران، یا رسول اللہ، تُہنٛدِ ودنُک سبب کیٛاہ چھُ؟ تُہۍ کیٛازِ زار زار ودان؟ یا علی، یِہوٚے آسہِ سُہ رٮ۪تھ۔ گویا کہِ ییٚلہِ ماہِ مبارک رمضانُک ہلال آسہِ نمودار گژھان، یقیناً جناب زینب سُنٛد دل آسہِ بیقرار گژھان۔ امامِ زمانہ آسہِ زار زار ودان۔ کیازِ؟ امِچ پیشن گویی چھُ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کران۔ یا علی، ژٕ چھُکھ ونان یتھ رٮ۪تس منٛز کیٛاہ بنہِ؟ بوز۔ دوٚپنس، رس رس۔ یا شاہ بنہِ یتھ رٮ۪تس منٛز طوٗفانا۔ ؤنِو، ؤسۍ پیٚیہِ اسلامے، ؤسِتھ پیٚیہِ۔ یا علی، بنہِ یتھ رٮ۪تس منٛز طوٗفانا، ؤسِتھ۔ اَتہِ چھِ وَدَن وٲلۍ، تِم تُلَن نَرِ، یاد کَرَن شیرِ خۄداے سُنٛد مسجدِ کوفَس منٛز ضرب۔ یا شاہ بنہِ یتھ رٮ۪تس منٛز طوٗفانا۔ ہاے خدایا، ہاے خدایا۔ شیرِ خۄداے سٕنٛدۍ مظلوٗم پان۔ کیٛاہ گژھِ یتھ رٮ۪تس منٛز؟ بنہِ یتھ رٮ۪تس منٛز طوٗفانا۔ اے زُو میون فدا۔ جزا دِنو فاطمہ زہرا۔ یا شاہ، تیٚلہِ تُلِو نا نَرِ پننہِ جایہِ۔ اتھ چھۄکس کرو لیلہٕ شیرِ خۄداے سٕنٛدِس، یُس مسجدِ کوفس منٛز دیُتہس۔ بنہِ یتھ رٮ۪تس منٛز۔ او ودان حض چھُ رسولِ خدا۔ أسۍ کیازِ ودو نہٕ رسولِ خدایس سۭتۍ؟ بنہِ یتھ رٮ۪تس منٛز طوٗفان۔ حسین۔ یا حسین۔ دِیِو کھاے کھُلہٕ نا۔ مر گوٚو، یِہوٚے چھُ رٮ۪تھ، یتھ رٮ۪تس منٛز حسنین یتیٖم چھِ گژھان، یتھ رٮ۪تس منٛز زینب کلثوم یتیٖم چھِ گژھان۔ بنہِ یتھ رٮ۪تس منٛز طوٗفان۔ بنہِ یتھ رٮ۪تس طوٗفان۔ ہاے خدایا، ہاے خدایا، جزا دِ فاطمہ زہرا۔ یا شاہ بنہِ یتھ رٮ۪تس منٛز طوٗفان۔ یِہوٚے چھُ سُہ رٮ۪تھ۔ ارکانِ دیٖن گوٚو منہدم۔ استاد جبریٖل آو۔ یا شاہ، بنہِ یتھ رٮ۪تس منٛز طوٗفان۔ یا شاہ، بنہِ یتھ رٮ۪تس منٛز طوٗفان۔ پتھر بِہِو۔ کیٛاہ ووٚنُس؟ یا شاہ، یتھ رٮ۪تس منٛز بنہِ طوٗفان۔ اسلام پیٚیہِ ؤسِتھ۔ ارکانِ دیٖن گژھِ منہدم۔ استاد جبرائیل یِیہِ مارنہٕ۔ اللہ اکبر۔ مارٕ گژھِ بہتریٖن خلق۔ یی مےٚ یاد آو وۄنۍ، بہٕ چھُسے نوے ونان، یتھ رٮ۪تس منٛز گژھِ بہتریٖن مخلوق۔ بیٚیہِ کیٛاہ گژھِ؟ یا شاہ، گژھن یتیٖم چھُ۔ نمازٕچ آوازا دِیِو نا زیادٕ۔ بِہتھٕے، بِہتھٕے۔ گژھن یتیٖم چٲنۍ، میٲنۍ دِل آرام۔ گژھن یتیٖم چٲنۍ حسنہٕ۔ بس، بس، بس۔ صبر، پتھر أکِس مِنٹس۔ یتیٖم گژھن حسنین یتھ رٮ۪تس منٛز۔ یتیٖم گژھِ زینب کلثوم یتھ رٮ۪تس منٛز۔ اللہ اکبر۔ اوے ییٚلہِ ضرب آو شیرِ خدایس، پتہٕ ییٚلہِ گرٕ اوٚنُکھ شیرِ خدا۔ اللہ اکبر۔ اتہِ چھِ زینب کلثوم۔ تِم کورِ کِتھ کٔنۍ آسہِ وان ترٛٲومٕژ زینبن؟ کِتھ کٔنۍ آسہِ وان ترٛٲومٕژ اُمہِ کلثومن؟ آے۔ آو وۄدنس ما، وۄلۍ مالہِ ما۔ اتھ چھۄکھ لد سرس، تۄکھ لد کوٗر لد۔ شرمدار۔ زینب سُنٛد فریاد۔ اَمہِ ساتہٕ ییٖزٮ۪م ییٚلہِ بٲے مٲلِس تمام کرناوٕ۔ پتھر بِہِو أکِس مِنٹس، عزادارو، أکِس مِنٹس۔ اللہ اکبر۔ أکِس مِنٹس بِہِو پتھر۔ وۄنۍ ییٚلہِ جناب زینبس، مگر شیرِ خدا چھُ یِمن گُلٮ۪ن میٖٹھۍ دِوان جناب۔ گُلٮ۪ن چھِ میٖٹھۍ دِوان۔ شاید آسہِ سوال کوٚرمُت، بابا، گُلٮ۪ن کیٛازِ چھُ میٖٹھۍ دِوان؟ کوٗرۍ، بہٕ چھُس وٕچھان، یِمنٕے گُلٮ۪ن کرنٲے ریسمان۔ ریسمان کٔرِتھ کرنٲے کربلا پٮ۪ٹھ شام۔ اے خدایا، شفیع چھے جناب زینب، ییٚمۍ بیمارن التماس دعا۔ سارنٕے بیمارن بخش شفا۔ سید علی چھُ اَسہِ بیمار، تٔمِس تہِ بخش شفا۔ ییٚتہِ چھُ مجلس منٛز بیمار، کوٚت حظ ووت، تَلہٕ حظ ووت پننہِ جایہِ۔ یہِ چھُ بیمار، أمِس بخش جمیعاً شفا۔ أمِس بخش شفا۔ جناب زینب، وۄنۍ ییٚلہِ سُہ وقت ووت، جناب زینبس چھُ شام نیرُن۔ جناب زینبن سوٗز فضہ، دوٚپنس، فضہ، ژٕ گژھکھ نا سعدس نِش؟ دوٚپُس، جناب زینب چھےٚ التماس کران، اَسہِ چھُ شام گژھنُے، مگر اکھ التماس چھُ، اَسہِ نِتہٕ قتل گاہہِ منٛز۔ بہٕ کرٕ ہا ٲخری دیٖدار پننِس بٲیِس حُسین۔ مگر کِتھ کٔنۍ ووٚنُس؟ بٲے مالِس تمام کوٚرتھم ظٲلمو۔ تھووُم نہٕ باقٕے کینٛہہ اہلِ بیتن۔ کوٚرتھکھ ظُلمس تمامے۔ سٲنِس صبر حق برونٛٹھ۔ دوٚپنس ظُلمس تمامے۔ تھووُم نہٕ باقٕے کینٛہہ۔ اللہ اکبر۔ دوٚپنکھ، تھووُم نہٕ باقٕے کینٛہہ اہلِ بیتن۔ کوٚرتھکھ ظُلمس تمامٕے۔ سعدن دیُت، دوٚپنکھ، واگُزار دیُتُن، دوٚپنکھ، نیٖوُکھ۔ شام چھُنا یِمن گژھُن، مگر نیٖوُکھ قتل گاہہِ منٛز۔ سعدن کیٛازِ دیُت واگُزار؟ أمۍ ووٚن، ییٚلہِ جنابِ زینب وٕچھِ پننِس بٲیِس، سۄ کرِ تٔتھی قضا۔ جنابِ زین العابدین کرِ تٔتھی قضا۔ وۄنۍ ییٚلہِ قتل گاہہِ منٛز نِیہِ، اَمہِ اوٗنٹٕچ مِہار چھُ اکھ ظٲلِم رٔٹِتھ، یہِ چھُ جناب زینبس پکناوان اتھ اوٗنٹس پٮ۪ٹھ۔ امہِ پتہٕ چھُ عرض کران، یا زینب، یہِ کیٛاہ چھُ؟ أکِس أکِس بدنہِ اتھس پٮ۪ٹھ چھُس نِوان۔ دوٚپُس، یہِ چھا چون بوے حسین؟ دوٚپُس، یہِ چھُنہٕ۔ برونٛہہ پہن پٔکۍ، دوٚپنس، یہِ چھا حسین؟ دوٚپنس، یہِ چھُنہٕ۔ دوٗرے پیٚیہِ نظر جناب زینبس۔ اللہ اکبر۔ وُچھُن اکھ بدنِ اطہر۔ اکھ بدنِ اطہر نہ وُچھُن زیٖنس پٮ۪ٹھ نہ زٔمیٖنس پٮ۪ٹھ۔ یہِ وُچھُن کانن تہٕ تلوارن پٮ۪ٹھ۔ یہِ وُچھُن نیزن تہٕ شمشیرن پٮ۪ٹھ۔ دوٚپُن، یِہوٚے گژھِ میون آسُن۔ کیٛاہ کرِ جناب زینب؟ گۄڈٕ پرزنوو جناب زینبن گومُت پارٕ پارٕ۔ وُچھُن ترٛوومُت مٲرتھٕ وَتہِ پٮ۪ٹھ۔ دیُتُن اوٗنٹہٕ پٮ۪ٹھٕ پان۔ کیٛاہ کَرِ؟ اوٗنٹہٕ پٮ۪ٹھ وَسیا بۄن؟ دَپان، نہ، پان دیُتُن کٲنَس اوٗنٹہٕ پٮ۪ٹھ۔ بیٚیہِ اَتھ بدنَس نِش۔ پان ترٛووُن اَتھ بدنَس نِش۔ اَمہِ پَتہٕ ووٚننَس، شام درٛاے سَے بایو، چھے نا کینٛہہ خبر؟ آمژ رۄخصتس بیٚنہِ چھے أسی۔ آ بیٚنہِ لجیا بایو، ژےٚ چھے نا کینٛہہ خبر؟ کینٛہہ خبر۔